Selamun aleyküm ve rahmetullahi ve berekatuhu. Bismillah ve elhamdülillah. Vessalatu vesselamu ala Resulillah. Nebina Muhammed ve ala alihi ve sahbihi ecma'ina amma ba'd. Aziz talibat-ı ilim, Allah Teala'sın fazlu karma seyir. Ve Allah Teala'sın tavfik seyir. Suretul Furkan ayet nomor akvanza çazış, akvanza fer. Allah Teala sunucu ferman. وَلَوْ شِئْنَا لَبَأَثْنَا فِي كُلِّ قَرِيَةٍ نَزِيرًا وَاُرْ لَوْ اَغَرْ شِئْنَا اَغَرْ شَيَسَاوْ لَبَأَثْنَا اِسْسَوْزَاوْ فِي كُلِّ قَرِيَةٍ هَرْ گَانْوَسْمَزْ هَرْ عَلَاقَسْمَزْ هَرْ گَانْوَسْمَزْ نَزِيرًا خوص نامنو لینے پیغمبر اگر اس جیساو اس سوزو ہر علاقسمز ہر بستی مزا خوص نامنو لینے وَلَوْ شِئْنَا لَبَأَثْنَا فِي قُلِّ قَرِيَةٍ نَذِيرًا اور اگر اس جیساو اس سوزو پرت بستی مزا خوص نامنو لینے ومانے لَوْ شِئْنَا لَبَأَثْنَا فِي كُلِّ قَرِيَةٍ نَزِيرًا آیت نمبر 12 اسمچ اللہ تعالی فرمان فَلَا تُطِعِ الْكَافِرِينَ تو بینیمون دانمین دی آیت نمبر فوائد ہے فَلَا تُطِعِ الْكَافِرِينَ کافر انہوں میں انجونوں کی ہیں کون میں انجونوں فَأَبَسْ لَا نَهِي تُطِعْ اَطَاءَ يُطِعُ تُطِعْ کافرن من جنو کیا الکافرین کون کافر یعنی اللہ تعالی اس اور اللہ تعالی سے دین سے انکار کرنے والے تو ان من جنو کیا وجاہدہم اور تمن سے کر جو جہاد کمن سے بہ ایم سے قران سے کوئی قران چ سر سے بات نہ ہو یہ چھ سر سے دنیا اس بات نہ ہو یہ شو اکس اکس غیر مسلمان استام دی وات ناون وجاہدہم بہ اور ام سید کریو جہاد جہادن تو جہاد کبیرہ یز بڑ جہاد چھو کم سید یہ شو مسلمانن پر حق قران مجید پارون قران مجید سمجھن قران مجید پر غور کرن وغیرہ تتم چھ اک بنیادی حق کی سو گو قران مجید کو تبلیغ کرن قران مجید کو تبلیغ کرن وجاهدهم به جهادا كبيرا ام قران سے کیا کرو بڑ جہاد کمن سے سبحان اللہ جہاد یوت نہیں کیا بلکہ جہادا کبیرا بڑ جہاد کرو ام سے کوئی قران چ واتنا ان کیا سر سے انسانیت استا تکے چ انسانیت خطر کتاب یہ چ انسانیت خطر سبق انسانیت خطر سلیبس انسانیت خطر آب حیات انسانیت خطر شفا هذا بيان للناس يتكن شهر رمضان الذي انزل فيه القران هدى للناس وبينات من الفرقان هدى للناس ايش سر سي انسانيت خطر هدايه يمن دون من ايات من بنيوس كيا هيش شباش اگر اللہ تعالی یہ شاہ پرت اللہ قسم سوجا اور اخری پیغمبر کم سوجا اللہ تعالی تم سوجنا اللہ تعالی نے خاص بستی خطر کیا خاص علاقس خطر کیا وما ارسلناک الا رحمت للعالمین تم سوز اللہ تعالی تمام عالمین خطر رحمت بنائید کم محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم دویم فائدہ پیغمبر سوزن چھ اللہ تعالی سن کام یمی سوز تریم شباش کفرن گشت مانن کیا کفرن تشبیہ مشابہت گشت کرن کیا مسلمانن پزی اللہ تعالی سن دین رحمت و دین تے عظمت و دین اپناؤں دین اسلام نہ کہ کافرن اس مشابہت کریں من تشبہ بقوم فهو منهم اٹھے کہ قران کی مشفزیدہ مسلمانن پر چ لازم تے ملزوم تم واتناون قران انسانیت استا کیا واتناون انسانیت اور قران سے کیا کرن تم جہاد کبیر ان پچھو اللہ تعالی ایت نمبر 53 اسم فرمان وَهُوَ الَّذِي هَسْتَوَزْ وَأُرْ هُوَ سُچُسُ اللہ تعالیٰ الَّذِي يَمْ مَرَجَلْ بَحْرَان بَحْرَين يَمْ زُدْزَرِيَاب تَرَي زُدْزَرِيَاب بَنَي سبحان اللہ کس زریاب زُد سمندر بَنَي مَرَجَلْ کیا لِخُمُد شباش يَمْ زُدْزَرِيَاب مِلَي
سچوس اللہ تعالی یمز سمندر ملائے سورہ رحمان اس میں سچنا مرج البحرین یلتقیان بینهما برزخ لا یبغیان فبأي آلاء ربكما تكذبان يخرج منهما اللؤلؤ والمرجان فبأي آلاء ربكما تكذبان وله الجوار المنشآت في البحر كالأعلام فبأي آلاء ربكما تكذبان ربن چ بنم ز سمندر ہس کس سری ونیو اکی چھ اخ مزہ بیک چھ بیا اخ مزہ ز سمندر چھ مگر ملان چھ بن ون کیا بینهما حاجز مزباق چھ اللہ تعالی ان تھومت پردہ پردہ تھومت ہے کیا عظمت وول رب چھ کیا شان وول تہ قدرت وول رب چھ سمندر کس چھ مذبا کیا چھ سو پردہ چھ نہ اتھی یوان بینہما برزخ لا یبغیان تم چھ تجاوز کران کی ہمیک مز چھ نہ یتھ مز گسان ہمیک مز چھ نہ یتھ مز گسان ات علم چھ ونان اوشن گرافی کیا ونان سری ونیو علم البحر کیا ونان علم البحر اوشن گرافی یہ کر چھ قران ونان اوشن گرافی سمجھ گو رہے ہو سمندر کس کس سمندر مثلا سمندر سمجھن موجود مذبا کیش مذبا کش پردہ سمندر چھ ز اگے چھ نونو مس بیگس کیش بیاکھ چھ ٹھیک ہسا یمیک مز چھ نہ یتھ گژھان کیٚنٛہہ یمیک مز چھ نہ گژھان کیٚنٛہہ بینہما برزخ لا یبغیان منٛز باغ کیاہ چھُ سُہ پردٕ یُس نہٕ اسہِ اتھہِ یِوان چھُ کوٗتاہ کۭژاہ عظیٖم قۄدرت چھِ سٲنِس رۄبَس کوٗتاہ عظمت وول چھُ اللہ تعالیٰ کیاہ یہِ چھےٚ نہ نِشٲنی یتھ کایناتس چھُ مُدبِر یتھ کایناتس چھُ چلاوُن تہِ پکناوُن وول کُس تام سُہ کُس چھُ اللہ سبحانہُ وتعالیٰ مرج البحرین یلتقیان بینهما برزخ لا یبغیان امہِ پتہٕ چھُ اللہ تعالیٰ فرمان وہو الذی سُہ چھُ سُہ اللہ تعالیٰ مرج البحرین یمہِ زٕ سمندر مِلٲے مرجا مرجا یمرج مِلانا کٔژ سمندر بحر بحرین تسنیا ھذا عذب اکھ چھُ مزٕ ھذا عذب فرات اکھ کیاہ چھُ مزٕدار کیاہ حظ چھُ سورہ نملس منٛز تہِ چھُ آمُت اکھ چھُ مزٕدار وہاز ملہُن اُجاج بیاکھ چھُ نُنہٕ دار اکھ سمندر چھُ مزٕدار میوٗٹھ میوٗٹھ آب بیاکھ کیاہ چھُ سٲری ؤنِو بیاکھ چھُ نُنہٕ دارس سمندرن منٛز چھا نوٗن آسان نُنہٕ آبس وہاز ملہُن اُجاج و اور جالا تٔمۍ بنو بینہما یِمن دۄن درمیان کٕمن دۄن درمیان یعنی بین البحرین دۄن درمیان برزخن پردٕ وحجرم محجورا وحجرم بیٚیہِ کیاہ بَنو شباش اکھ مضبوٗط اکھ رُکاوَٹ اکھ وحجرم محجورا ہمیُک آب چھُنہٕ یور گژھان ییٚمیُک آب چھُنہٕ یور گژھان سبحان اللہ یہِ کۭژاہ عظیٖم یہِ کۭژاہ بٔڑ آیت چھِ رب سٕنٛدِس قُدرتَس پٮ۪ٹھ سمندر چھِ زٕ حظ منٛزباگ کیاہ چھُ منٛز باغ چھُ پردس تِم چھِنہٕ مِلان پانہٕ ؤنۍ کیٚنٛہہ اکیلہِ کرو مانے أسۍ وہوا الذی مرجا البحرین ھذا عذب فرات وھذا ملہ اجاج کڑوا نوٗندار بیٚیہِ کڑوا کڑوا مانے ٹوٚٹ وجعل بينهما برزخا وحجرا محجورا آیتس مومنو کیاہ ہیٚچھ اسہِ اللہ تعالیٰ سُنٛد قُدرت اللہ تعالیٰ سُنٛد کمال تٔمۍ چھِ بنٲومٕژ سمندر نمبر اکھ نمبر زٕ یِمن دۄن سمندرن درمیان کیاہ چھُ پردٕ حظ یہِ چھُنہٕ یِوان مِلنہٕ کیٚنٛہہ حظ تِم چھِنہٕ یِوان مِلنہٕ کیٚنٛہہ نمبر ترٛیٚیِم أکِس سمندرس چھُ مُدُر آب بیٚکِس کیاہ چھُ بیاکھ سمندر چھُ تتھ چھُ آب مزٕدار میوٗٹھ آب اہن حظ یِمن دۄن درمیان چھُ اللہ تعالیٰ ہن کیاہ تھوٚومُت پردٕ برزخ تَوے چھِنہٕ وَنان عالمِ برزخ تہِ سُہ زندگی چھِنہٕ اسہِ اتھِ یِوان کیٚنٛہہ ولا قلعہ تشعرون عالمِ برزخ وحجرم محجورا بیٚیہِ چھُ اللہ تعالیٰ ہن کیاہ بنوومُت مضبوٗط آڑ کَتھ درمیان
ام پچھو اللہ تعالی مزید پن قدرت چی نشینی فرمان فرمان وہو اللذی سچو سا اللہ تعالی خلق ایم بنو من الماء آبس کیا بنون سری بنو بشرن انسان قد بنون اصل بنون انسان سن میچے مٹی کو حضرت آدم علیہ السلام ام پچھو اس انسانیت آئی حضرت آدم علیہ السلام سن ذریت آئی اتن قرآن مجید اسم چو بے شمار جائن سبنو اللہ تعالی قد مخصوص نطفس هل اتى على الانسان حين من الدهر لم يكن شيئا مذكورا انا خلقنا الانسان من نطفه امشاج نطفه امشاج خلط ملط کیا گیا نطفہ تم چھ خلط ملط اس ماج انت مالس امشاج نبتلیه قد ازمو شمس ازمائش کران فجعلناه سميعا بصيرا پچ بناون انسانش یہ بنو بوزن بولتے وچھن بول بگ جے فرمون من سلالت من ماء مہین یس ام نطف خلاص گال من چتران کروموزومس کروموزومس یہ نطف یش آسان ام کس خلاص بنو اللہ تعالی انسان یہ کوتا عظمت بول رب چھ یہ کوتا علم تے قدرت بول اللہ تعالی چھ وہو الذی سچو سا اللہ تعالی جعل خلق ایم بنو من الماء آبس یہ چھ مراد نطفہ مخصوص آب یہ حدیث میں سچا ہم بتاتا فانا آب الماء من الماء من الماء الماء المخصوص نطفہ تا چھ سراند اور پچھو صحیح مسلم ایک الفاظ اللہم ینزل یعنی گوڑنیو حدیث گو منسوخ اللہم ینزل اگر نہ آب تی وش اک انسان کے یعنی بہتن دول متعلق شام بتا تی منچو سراند کرون گسل کرون وهو الذي خلق من الماء بشرا الله تعالى بنو انسان قط ابس بشر يعني انسان انسان اسونه بشر کیا ون بشر فجعله اور ام بد بنو الله تعالى سو نسبا کیا بنو تد بنو نسب خاندان نسب ہس یما تھون کو نہیں ام تھون نسب مول تھونس بڑ بب تھونس تم سن بڑ بب تم سن بڑ بب نسب تے خاندان تھونس نسب کا چھوانا خاندان مول تم سن مول تم سن مول تے خاندان یہ تھے کہ چھ ماج ہن خاندان انسان چھ دوئی طریق خاندان کس یعنی دوئی طریق نسب اگو مول اس طرف بیا گو ماجن طرف یہ کس بناون وہ اللہ تعالی موج تھونس مول تھونس بڑ بب تھونس بڑ بب سن مول تھونس باقی نسب تھونس نسبس گژھنہ کنس بورو مانو نا گژھ پنس نسبس پٹھ فخر کرن نبی کریم صلی اللہ علیہ وسلم فرمو یم چھ جہل جہالت چ کامہ کمچ فرمو ژور کامہ روزن مینس امتس مز یم جہل چ کام چ جہالت چ کام چ ژور مز کیا فرمو اتعن فل نسب نسبس پٹھ تان کرن الفخر فل احساب صحیح مسلم مز چھ اور فخر کرن پنس حسبس پٹھ بچھس فلان مل سن بچھس فلان بڑ باپ سن باقین کیا کروں ات کر منع نبی کریم صلی اللہ علیہ وسلم بے فرموک نوا کھانی کیا فرموک نوا کھانی کت ون مائتس پہ کریا کر دین بے فرموک بے آسن لوک مینس امت اس مز روز بیا الاستسقاء بالانواء انواء امام محمد بن عبد الوهاب رحمۃ اللہ علیہ کتاب التوحید اس مز اک باب تی گنان باب الاستسقاء بالانواء انواء چھن عین سیت کی چھ حمزہ سے یعنی تارکن رود مانگن یعنی میس امت مز ون کی لوک یہ رود پیو کم سی فلان تارکس حالانکہ رود ترا وول کیا یم و رود ترو تارکن تارکس سی پیو رود یہ کفر امن تارکس پہ ایمان اللہ تعالیٰ کور انکار یم و رود ترو اللہ تعالیٰ تم کور تارکس اور ایمان ان اللہ تعالیٰ فجعلہ نسبا و سحرا سحرا کت ون سسترالی رشتہ سر ون سحرا مصارحت چھ امی مزرامت سسرالی رشتہ خاندارنی ہن مول خاندارنی ہز موج ات چھ ونان سحرا مصارحت رشتہ چھ آسان ترے طریقہ کس اے کت کر رشتہ چھ آسان کل چھ رشتہ آسان ترے طریقہ یمن ترنونی قسم کین رشتن گژھ قدر کرن احترام کرن حق ادائی کرن کرز اکھ ونیو اکھ گو نسب کیا گو نسب نسب گو مول نیچو کور موج پتر مام وغیرہ وغیرہ بڑ بب تم سن بڑ بب یہ سورے کتھ مچھ نسبس مز یا گا رشتہ یم سی حرام
یعنی نکاح چھ گژھان أمس حرام کم سۭتۍ کوٗر ہیٚکہِ نہٕ مٲلِس سۭتۍ نِکاح کٔرِتھ کینٛہہ بوے ہیٚکہِ نہٕ بیٚنہِ سۭتۍ نِکاح کٔرِتھ کینٛہہ چھا نصبی اَتھ وَنان نصبی کیٛاہ وَنان اَکھ رِشتہٕ چھُ سِحرا وۄنۍ بوٗز تُہۍ سیٖنہٕ سۭتۍ نہٕ کینٛہہ سودٕ سۭتۍ سِحرا یُس لفظ قرآن مجیٖدَس منٛز سورہ فرقانَس منٛز چھُ آمُت یَتھ آیتَس منٛز سُسرالی نۄش ہیٚکہِ نہٕ ہیرٕ بابَس سۭتۍ نِکاح کٔرِتھ کینٛہہ حرام ہَش ہیٚکہِ نہٕ داماد زامتٕرَس سۭتۍ نِکاح کٔرِتھ کینٛہہ حرام چھا ٹھیٖک اَتھ چھِ وضاحت تہِ آمٕژ سُسرالی یہِ چھُ قیامتَس تام حرام مِثال طور پر اے چھُ مرد کیٛاہ چھُ کَتھ کَر حظ بی چھِ خاتوٗن اے یَن کوٚر بی یَس نِکاح بی کیٛاہ بَنے أمِس خانٛدارٮ۪ن خانٛدارنہِ یُس موج چھِ مثلاً سی یہِ بَنہِ حرام أمِس خٲطرٕ اگر نِکُہٕے یوت گوٚو رۄخصت تہِ گوٚو نہٕ کینٛہہ حرام گوٚوا کٔلیر حظ اَصٕل پٲٹھۍ آوا سَمٕجھ یِتھَے کٔنۍ بی چھےٚ نہ خانٛدارٮ۪ن یُس بی یَس چھِ مثلاً ایف فایزا مثلاً یہِ چھِ موج أمِس یہِ کیٛاہ بَنے أمِس ہَش اے ہیٚکہِ نہٕ أمِس نِکاح کٔرِتھ کینٛہہ ہَشہِ سۭتۍ تہِ حرام ہَشہِ ہِنٛز ماجہِ سۭتۍ تہِ حرام ہیرٕ بابَس سۭتۍ تہِ حرام ہیرٕ بابہٕ سٕنٛدۍ مٲلِس سۭتۍ تہِ حرام گوٚوا کٔلیر اَصٕل پٲٹھۍ آو سَمٕجھ مطلب ہیرٕ باب کُس اوس سی سی یَس یُس مول چھُ ہیرٕ بابہٕ سُنٛد مول سُہ چھُ حرام کٔمِس خٲطرٕ نۄشہِ خٲطرٕ تَوَے چھُ ہیرٕ باب تہِ نۄش پانہٕ ؤنۍ محرم یِم ہٮ۪کَن اِکوَٹَے تَنہٕے منٛز بِہِتھ تہِ کانٛہہ پَرواے چھُنہٕ اَسہِ یِم ہٮ۪کَن سَفر تہِ کٔرِتھ ٹھیٖک ہے بیٹی ییٚتہِ چھُ اُلٹہٕ گوٚمُت اُلٹہٕ کیٛاہ مطلب گٲر چھُ کھَسان بایکہِ گٲرَس سۭتۍ اُلٹہٕ ہاں گٲر چھُ کھَسان گٲرَس سۭتۍ مثلاً بیٚنہِ ہُنٛد ہَسبَنٛڈ سِسٹَر سُنٛد ہَسبَنٛڈ تٔمِس کیٛاہ وَنان بیمہٕ سۭتۍ درٛوٚیِس سۭتۍ حالانکہِ سُہ چھُ غٲر محرم حرام مگر ہَشہِ سۭتۍ پَکنَس یا نۄشہِ سۭتۍ پَکنَس چھُ کھۄژان اُلٹہٕ چھُ گوٚمُت نۄش حظ محرم کٔمِس خٲطرٕ ہیرٕ بابَس خٲطرٕ محرم مانے گوٚو نا یِم پابنٛدی غٲر محرمَس خٲطرٕ آسہِ تِم روز نہٕ کینٛہہ وۄنۍ کٔژ رِشتہٕ گٔے یَتھ چھِ وَنان مُسحرت بیٛاکھ رِشتہٕ چھُ رضاعت کیٛاہ چھُ یعنی دۄدُک رِشتہٕ دۄدٕ سۭتۍ تہِ چھِ رِشتہٕ گژھان حرام مِثال کہِ طور پر اگر مِثال طور پر خالِدہ چھِ کھَے خالِدہَن دیُت ژۄپٲرۍ خالِدہَن دیُت أکِس بَچَس دۄد مِثال عین عادِلَس خالِدہَن دیُت عادِلَس پانٛژھِ لَٹہِ دۄد صحیح قولہٕ مُطابِق بعض فُقہا چھِ وَنان اَکے لَٹہِ بہٕ حظ وَنان دۄیہِ لَٹہِ بہٕ حظ وَنان اَکہِ قطرٕ سۭتۍ تہِ بَنہِ حرام اگر صحیح کیٛاہ زیادٕ پانٛژھِ لَٹہِ دیُت خالِدہَن عادِلَس دۄد دۄن ؤرِیَن منٛز خالِدہ بَنے موج أمِس اوٚتانۍ ٲس نہٕ موجی کینٛہہ نہ ٲس یہِ یَتھ منٛز نہ ٲس یَتھ منٛز مگر أمۍ دیُت أمِس دۄد گوٚو دۄد بَنیو سَبَب یہِ بَنے أمِس دۄدٕچ موج پانٛژھِ لَٹہِ روٗدا یاد حظ عادِل کیٛاہ واتہِ أمِس خالِداہَس یِم تہِ بَچہِ چھِ سٲری تِم چھِ أمِس خٲطرٕ حرام خالِدہ سُنٛد مول بَنیو أمِس مول وۄنۍ دۄدُک مول گوٚوا کٔلیر عادِلَس ییٚلہِ نِکاح یی کَرنہٕ یہِ بَنے أمِس دۄدٕ نۄش یِتھ کٔنۍ ہُہ نۄش چھِ حرام تِتھَے کٔنۍ چھِ گوٚوا کٔلیر حظ یِم چھِ ترٛیٚیہِ قٕسمٕکۍ رِشتہٕ یِمو سۭتۍ نِکاح چھُ گژھان حرام یا چھُ آسان نصبی خوٗنی یا چھُ آسان سُسرالی یا چھُ آسان دۄدُک اَکیلہِ کَرو مانے أسۍ و ہُوا الدی خلقہ مِن الما بشرن اِنسانٕے یوت بَنوو نہٕ کینٛہہ فجا لہوٗ نصب بَنونَس وسیٖرا گوٚو یہِ ہیرٕ باب عطا کَرَن وول ہَش عطا کَرَن وول یہِ رِشتہٕ بَناوَن وول یہِ کٔمۍ سٕنٛز تَگَن گٔری چھِ اللہ تعالیٰ ہَس رۄب فرمان وَ اور کانا چھُ رَبُکا تُہُنٛد رۄب قدیٖرا تُہُنٛد رۄب کیٛاہ چھُ قۄدرَت وول تٔمۍ سٕنٛز قۄدرَت چھَنہٕ معموٗلی تَتھ قۄدرَتَس چھِنہٕ مِثالٕے کانٛہہ یہِ چھےٚ تٔمۍ سٕنٛزٕے قۄدرَت سُہ چھُ قدیٖر تٔمۍ بَنوو یہِ اِنسان پَتہٕ بَنونَس رِشتہٕ تہِ نَصب کیٛاہ بَنوو یُس یہِ رِشتہٕ دٲری چھَنہ یہِ چھِ رۄبہٕ سٕنٛز قۄدرَت حظ وکان ربک قدیرا اہن حظ فوائد الایا تعلیمات الایا رِشتہٕ دِنہٕ وول چھُ اللہ تعالیٰ دوٚیِم اللہ تعالیٰ ہَن چھُ اِنسان بَنومُت آبہٕ قطرَس ترٛیٚیِم اِمبرِیالجی ہٕنٛز ذِکِر علم الجنین آیتَس منٛز کَمِچ
انسان کِتھ کٔنۍ چھُ بنان فٹلایزر کِتھ کٔنۍ چھُ گژھان امیِکۍ ادوار وغیرہ اتھ سٲرسٕے علمس چھِ ونان ایمبریالجی ایمبریو چھِ ونان بچس لاجی چھِ ونان سٹڈی اہن حظ سوٗرِم اللہ تعالیٰ چھُ قدیٖر ان اللہ علی کُلہِ شیءٍ قدیٖر اکھ صفت چھُ اللہ تعالیٰ ہس مقتدر تہِ کیاہ چھُ قدیٖر تہِ مقتدر تہِ قادِر تہِ اتھ چھُ روٗٹ اکُے قدر عبدالقادِر تہِ ہٮ۪کو ناو تھٲیِتھ عبدالمقتدر تہِ عبدالقدیٖر تہِ اہن حظ کٲنٛسہِ گژھِ نہٕ سورُے قدیٖر وَنُن کینٛہہ بٔلکہِ عبدالقدیٖر امہِ پتہٕ چھُ بیاکھ مضموٗن گژھان شروٗع وَيَعْبُدُونَ مِن دُونِ اللّٰهِ وَيَعْبُدُونَ رَبَّ فَرْمایا یہِ مُشرِک چھِ عبادت کران مِن دُونِ اللّٰهِ اللہ تعالیٰ ترٲیِتھ باقین کیاہ چھِ کران سٲری ؤنِو یِم چھِ تِمن عبادت کران ہا یِمو کُس رۄب چھُ ترٛومُت یُتھ رۄب چھُ یِمو ترٛومُت ییٚمۍ یُتھ اِنسان بَنوو یُتھ رِشتہٕ بَنٲینَس تٔمِس رۄبَس ترٲیِتھ چھِ یِم کیاہ کران باقین عبادت مِن دُونِ اللّٰه مالا یُس نہٕ یَنفَعُہُم یُس نہٕ یِمن نفع دی یِمن یِم عبادت چھِنہ کران یِم یِمہٕ یِمو مُشکِل کُشا چھِ مٲنۍمٕتۍ حاجت روا چھِ مٲنۍمٕتۍ فریاد رستہٕ چھِ مٲنۍمٕتۍ مالا یَنفَعُہُم حقیٖقت کیاہ چھِ تِم ہٮ۪کن نہٕ یِمن نفع واتنٲیِتھ کینٛہہ وَلا یَضُرُّہُم نہ ہٮ۪کن نۄقصان واتنٲیِتھ کیٛاہ حظ ہٮ۪کن نہٕ وَکانَ الکافِرُ اور اللہ اور وَکانَ الکافِر اور کٲفِر کیٛاہ چھِ عَلیٰ رَبِّہِ پنٛنِس رۄبَس پٮ۪ٹھ کٲفِر چھُ پنٛنِس رۄبَس پٮ۪ٹھ ذٔہیٖرا کیٛاہ مطلب وَکانَ الکافِرُ عَلیٰ رَبِّہِ کٲفِر چھُ پنٛنِس رۄبَس پٮ۪ٹھ ذٔہیٖرا ذٔہیٖرا مدی نصیٖرا مَدَدگار کیٛاہ مطلب بَڑٕ ؤنِو بِلکُل کٲفِر یہِ چھُ پَنٕنِس رۄبَس خِلاف شیطانَس مَدد کران یہِ چھُ اللہ تعالیٰ ترٲیِتھ چھُنہ باقین منٛگُن باقین عبادت کرٕنۍ یہِ چھِ شیطٲنیت کیاہ چھِ یہِ چھُ شیطٲنی وسواس شیطٲنی کیاہ وَنو اَتھ شیطٲنی کامہِ یا شیطان سٕنٛز تعلیٖم وَکانَ الکافِرُ عَلیٰ رَبِّہِ ظَہِیرا اکیلہِ کَرو مانے أسۍ وَ یَعْبُدُونَ مِن دُونِ اللّٰهِ مَا لَا یَنفَعُہُم وَلَا یَضُرُّہُم یہِ چھُ باقیَن سورَن منٛز تہِ نہ ہٮ۪کَن نۄقصان واتنٲیِتھ نہ نفع واتنٲیِتھ نہ نۄقصان واتنٲیِتھ نفعُک مٲلِک تہِ اَکوے نۄقصانُک مٲلِک تہِ اَکوے اللہ ذُلجَلالِ وَل اِکرام تَوَے چھِ حضرت عُمر فرمان رضی اللہ عنہ حجرِ اسودَس اِنَّكَ لَا تَنفَع وَلَا تَضُر نہ ہٮ۪کَکھ نۄقصان واتنٲیِتھ نہ نفع واتنٲیِتھ بہٕ چھُسے ژےٚ اَمہِ موٗجوٗب کَران بوسہٕ ژےٚ چھُے نہٕ نبی صلی اللہ علیہ وسلم بوس کوٚرمُت اگر نہٕ تِمو اوس یہِ بوس کوٚرمُت بہٕ تہِ کَرٕ ہا نہٕ بوس کِہیٖنۍ لولا رَأَیْتُ نبی صلی اللہ علیہ وسلم یُقَبِّلُکَ مَا قَبَّلْتُكَ أَبَدًا صحیح بُخاری کِتاب الحج وَکَانَ الکافِرُ عَلیٰ رَبِّہِ ظَہِیرا آیت نمبر 56 وَمَا أَرْسَلْنَاكَ إِلَّا مُبَشِّرًا وَنَذِيرًا وَ اور ما نہیں ہیٚس تھاوَس أَرْسَلْنَاكَ اَسہِ حظ سوٗزِو نہٕ تُہۍ یا رسول اللہ اَسہِ سوٗزِو نہٕ تُہۍ کیٚنٛہہ مگر اِلا مگر مُبَشِّرا مگر سوٗزِو خۄشخبری دِنہٕ وٲلۍ مُبَشِّرا بَشِرا یُبَشِّرُ تَبشیٖر مُبَشِر خۄشخبری دِنہٕ وول گوٚو نبی رحمت صلی اللہ علیہ وسلم کیٛاہ ٲسۍ مُبَشِر جنتٕچ اور اللہ تعالیٰ سٕنٛز رحمتٕچ خۄشخبری دِنہٕ وٲلۍ وَ نظیٖرا بیٚیہِ کھۄژناوَن وٲلۍ کھۄژناوَن وٲلۍ کَتھ ٲسۍ سورہ احزابَس منٛز آو وَننا یا ایُہ نبیو اِنا ارسلناک شاہِدو و مُبشِرا و نظیٖرا وَ داعین الی اللہ باذنہ و سراجا منیرا غالباً سورہ سباہَس منٛز تہِ آو وَننا وَ ما ارسلناک الا کافَت للناس بشیرا و نظیٖرا ولکن اکثر الناس لا یعلمون اَسہِ سوٗزِو تُہۍ مُبشِر بَنٲیِتھ بیٚیہِ کھۄژناوَن وٲلۍ بَنٲیِتھ اَسہِ تہِ چھُ یہِ مَٹہِ تہِ لٲزِم أسۍ تہِ آسوکھ لوٗکھ خۄش کَران لُکَن آسو بشارت دِوان کیٛاہ آسو دِوان یَسِرُو وَلا تُعَسِرُو بَشِرُو وَلا تُنَفِرُو غالِب منٛز چھُ صحیح بُخاری کِتاب علمَس منٛز خۄش ٲسۍزیوکھ تھاوان نفرت ٲسۍزیوکھ نہٕ کَران آسٲنی ٲسۍزیو کَران سختی ٲسۍزیو نہٕ واتناوان اَکہِ لَٹہِ مانے وَ ما اَرسَلناکَ اِلا مُبَشِرا وَ نَذیٖرا آیتِ مُبارکَس منٛز کیٛاہ ہیٚچھ اَسہِ
Hazreti Muhammedur Resulullah sallallahu aleyhi ve sellem demiş hoş kabir edene böyle. Allah talasın cennet için. Allah talasın rahmet için. Rabbisinin fazlı karım için. Rabbisinin enamatın te ehsanatın. Beştim kya? Nazira. Nazira kaç çıvana? Hoş namın böyle. Kul farmayıyoruz ayet numar 57. Kul farmayı ya Resulallah. Mümkün mü şu an neyvan? Bashir de Nazir Peygamber sallallahu aleyhi ve sellem. Kul farmayıyoruz ma as'alukum. Bu şusunda imangan. Bu şusunda saval karan. Aleyhi at bir kat bir. At tabliğ as bir. Üzme tabliğ şus karan toy. Yı talim te tarbiyat karan toy. Bu şusunda at bir mangan. Kya? Min acir. Ucuratı. Kya şu zaman? Ucret. Albatta ummatı kadar thog. Agar ikhlas aş, talim o tarbiyet karan velis ikhlas aş, maksad aş rut, mati o aş rut. Agar empat emes ucret iyi diye ne? Nabi Kerim sallallahu aleyhi sallam farmo, kitabullah hak ma akhlasum alehi ajra. Farmo Kur'an-ı Majid şu jad hak thavan, tu iradu aspar ucret. Albatta agar yohay maksad aş, bizyan aspar pous. Rabbe zeynep, mal zeynep, Nabi Kerim sallallahu aleyhi ve sellem farmo, yus Kur'an par nas ak tir rat, kya rat tir, kaman mes tir asan. Allah ta'ala lage mes jahannam ok tir. Kilchi khatarna, Kur'an kinya, taviz banay, fitlan khatar thay. Biago agar maksad rut aish, ikhlas aish, empathy, ustadas tankha dena, masalan. Ustadasi, itkin college man shu, university man shu, idaran man shu, darasgahan man shu, empathy kya hai? Temiz tanıka deyin, ta ki at azim ilmastu rojiz kadar. Kaya rojiz? Bilkul az. Or, yemim ustada asan emi katır vakit devan. Timan ti kaya rojiz? Çayis ustada is ya ustani is. Kul ma as'alukum alayhi min ajr, ha illa magar man sha'a yus yesi. Ay yattakhiza subanay ila rabbihi panis rabbas kun sabila. Kaya banay? Yani insanı şu ihtiyar. Allah Teala tohumuz, maşiyet tohumuz. Yus yesi su banayın, su pekin ati vati pek. Donumayı vatçı Allah Teala'nın kâh tohumuzu? Kalla innaha tazkira, faman şâd takaza ila rabbihi sabira. Donumayı vatçı Allah Teala'nın kârıç vati tohumuz, şârıç vati tohumuz vazi. Akıl karumaniyiz, kul. Ma as'alukum aleyhi min ajr. İlla من شاء ايتخذ الى ربه سبيلا دنوے وچ بازی منچ انسان اس پان اختیار جبر چھس نہ کیا اختیار چھس کت پچ پڑ پکی ان ہدیناہ سبیلا اما شاکرا و اما کفورا بیک جائے ان ہدیناہ نجدین İbn Mesud farmağı galiben inna hadaynahu najdayn yani inna hadaynahu tariqal khayri ve tariqash şer yaş İbn Mesud farmağı radıyallahu anhu yaş farmağı Anas bin Malik radıyallahu anhu ayet ismini kya hai şes Allah Teala şu dono vat tam zavaje kharij de şarj de aur insan us ton ikhtiyar ikat vat pad pai زبردستی چھن کے اختیار تھونس مگر مختار کل چھن کے مختار چھ مختار کل چھن کے مختار کل چھ صرف توے چھ امت اس مت ام ات متعلق تری قسم جماعت اک جماعت اس چھ سنا جبریہ کیا ونن تم چھ ونن تقدیر انسان چھ جبر آمد تقدیر یوت چھ تدبیر چھن کے بیا جماعت چھ تم چھ تقدیر اس کنا انکار امام بخاری لکھتا وے کتاب رحمت اللہ علیہ افعال العباد کیا لیشن بیاخ تب کشو یہو چھو اہل وسط اہل عدل تم چھو تقدیر تی مانان تدبیر تی مانان تقدیر تی تھے کہ مانان اس کے مانون چھو کتاب سنت اسمس قرآن سنت اسمس اور تم چھو مانان کوشش تھی ٹھیک ہے بیٹی کوشش بھی کرنی ہے محنت تی شکارن صحیح وقت پڑ چھو باکن تصدیر کیا شو رودا یاد اس ات پڑ چھو بے شمار کتاب تیمس لیکھنا مگر یہ ساری کھت عظیم کتاب چھ تقریبا سوشہ شفاء العلیل کیا چھ شفاء العلیل فی مسائل قضاء والحکم وتعلیل امام ابن القیم رحمۃ اللہ علیہ بیچ حدیث مبارک چن اکثر کتاب المدلبانش کتاب القدر کیا لبانش صحیح مسلم کتاب القدر مشکات المصابیح کتاب القدر بے شک مسئلہ
پیغمبر اس تبلیغ اس کران امک اجرت امش مزدور اس مگن ان اجری الا علی رب آیت نمبر 56 وتوکل علی الحی الذی لا یموت اکھ نقطہ تھاو زیاد اکھ حرف تھاو زیاد و اور توکل بھروس کر کیا کر کمس پر علی الحی الذی تم زندس پر اللہ تعالی اس پر لا یموت اس نو زہماری تمس کو سماری بلکہ سار نے مانا یوہی و یمیت الحی الذی لا یموت وتوکل علی الحی الذی تمس اللہ تعالی اس پر کر بھروس کمس پر یو زندہ چھ اس نو ماری یہ کیا زمانہ ہے تنے کا بقولی اللہ صالح فوزان حفظه اللہ و عطال عمره فرمان شرع عقیدہ واسطی اسمس فرمان یا امو جو ون تکیز یمن پر چا اللہ تعالیٰ سورے شو بروس کران فرمان الجن والانس یموتون تی مرن سیری گو یلچ تیمن پر بروس کرک تی مرن سیری توکل تی ماری تیسی تی یمن پر چا بروس چی تھومت آش چی تھومت تی مرن توکل تی ماری تیسی تی توی شو ون نیوان چکر تیمیس پر بروس یسو زہ ماری گو توکل کیا روز سبحان اللہ اکثر جائن من قرآن مجید اسمزا توکل کریو صرف اللہ تعالیٰ سبحان وعلى الله فتوکلوا ان کنتم مؤمنین فلیتوکل المتوکلون ومن يتوکل على الله فهو حسبه یس پنس رب اس پر کرے بروس تم شکایفی اللہ تعالیٰ اور مومن ہن صفت کرن بیان وعلى ربهم يتوکلون تم پنس رب اس پر بروس کر ان چھ سوال توکل کیا گو کس ون تہمس توکل مانے گن اچھ ٹویت پکن حس دب توکل کور تھون بند دب بکرن محنت ایگزامس محنت کرن دب بنیرت ہگن پاس بیم دو دل اس دوا نہ کھن دب گس دگن یہ چھ توکل منسا گبر شیخ فوزانی فرمان حفظه اللہ فرمان اعتماد القلب على الله لجلب نفع ودفع الضرر سبحان الله عظیم ڈیفنیشن فرمان فرمان دلک اعتماد دل گژھ آسن اللہ تعالیٰ ہس پہ آش کیا گژھ آسن دلچ کہ سہ کر مے نقصان دور سہ کر مے نفع عطا نفع تہ دیم سوئی نقصان تہ کرم سوئی دور مگر تس سۭتۍ کر محنت تہ کیا کر اگر کہ دے محنت چھن کرن کہ بہ کر اتھے کن توکل یہ جہالت کیا چھ من طعن فی الحرقہ فقد طعن فی سنہ گھر من چھ سہل بن عبداللہ فرمان اور امام ابن القیم چھ مدارس سالکین اسمس فرمان یہ مون نہ محنت گژھ نہ کرن تم دو تان نبی صلی اللہ علیہ وسلم سنتس پر تو کرا بس سوال اس دنیا اسمس کم سارے خود بروس کرن ول اللہ تعالی اس پر نبی اکرم صلی اللہ علیہ وسلم اور سارے خود محنت تو کوشش کرن ول کم تیس تم لش پان زرا سواری کڑ تم اس پان تہ کھوان چوان محنت کر تم گو اگر اتھے کن اس ٹویٹ ایسا بروس کرن تل کران تم نوز باللہ اڑن گو کنفیوژن یم حدیث سے حدیث پور اڑو سمجھ غلط اڑو دبک اللہ تعالی چھ صبحے جانور نیران چھ نا پرندہ تم چھ صبحے نیران یڑ خالی شام چھ کیا وران تم اس کرو اتھے کن بروس اگر تم حدیث مبارک سنان ات حدیث من چھ من رد تہ گسان کن سا چھ دلیل انان کان تم چھ تہ دلیل من رد تہ آسان کیا آسان سری ونیو الدلیل يرد على المدلول يرد المدلول یہ چھ حدیث سنن ترمذی کتاب زہد اسمس نبی اکرم صلی اللہ علیہ وسلم فرمو لو تتوکل على الله حق توکلی لا ير لا رزقکم كما يرزق الطير كما يرزق يغدو بتا يغدو خماسا ويروح بتانا سبحان اللہ اگر تو اللہ تعالی اس پر تھے کن کریو بروس کن شو بھی تمس پر بروس کرون تہ کھانا اللہ تعالیٰ تتھے کن ات کن کمن دیوان جانورن تم صبح کیا نیران تم برت نیران کہ برنس یڑ برنے نیران شامس کیا مگر تم تہ نیران گو حدیث سے مجھ درس تھی نیرو محنت کرو حتیٰ کہ جمعہ دہ چھ اللہ تعالیٰ فرمان جمعہ کس بارس مز فاذا قضیت الصلاۃ فانتشروا فی الارض وابتغوا من فضل اللہ واذکروا اللہ کثیرا لعلکم تفلحون یل جمعہ نماز مکلی تو کیا نیرو گو ایگزام خاطر چھ محنت کرن لازم
پاس کرن وول چھ بیمار خاطر چھ ضروری دوا کرن شفا دین وول چھ اللہ تعالی شفا دی رب دین سارن بیمارن شفا اگز زدر ملٹ چھ و توکل علی الحی الذی لا یموت بروس کیمس پڑھ کریو الذی لا یموت یس نہ مری زہین یس نہ سگو پچ پڑھ بروس وسبح بیکریو تسبیح بحمده تمسن حمد چھ تمسن حمد سے کیا کریو اللہ تعالی سن پاکی کریو بیان فسب بحمد ربک واستغفر انه کان توابا تمس کیا کریو تمسن پاکی کریو بیان تمسن حمد سے توبہ گس پرن کثرت سان سبحان اللہ و بحمد سبحان اللہ العظیم کیا گس پرن نبی صلی اللہ علیہ وسلم فرمو یوش اکیلے پر سبحان اللہ و بحمد فرمو تمس خطر چھو جنتس مزا خضر کو لیوان بنانا صحیح بخاری اس مچ حدیث گوری سفیل جنہ شجرہ بگی جائش کلمتان حبیبتان الى الرحمن ثقیلتان فی المیزان خفیبتان اللسان سبحان اللہ و بحمد سبحان اللہ العظیم صحیح بخاری ایک آخری حدیث ذلہ پوچھ حلق پارن میزان اس مزا سن گوبی اللہ تعالی سا سن ٹیٹ تم کیا شب سبحان اللہ و بحمد سوری پریو سبحان اللہ کثرت سان پڑھو سبحان اللہ و بحمدہ سبحان اللہ العظیم اللہ تعالی فرمان و کفا به بذنوب و اور کفا سچ کہ بھی کس به بذنوب عباده سچ پنن بندن ہنن گنہن کافی کبیرا وچان کیا چھ لوک وشتن مت وشتن مگر اللہ تعالی چھ کافی پنن بندن وچان خبر تھوان کت متعلق اکل کریو مانیس و توکل علی الذی علی الحی الذی لا یموت وسبح بحمده وکفا به بذنوب عباده خبیرا مختصر کیا فائدہ بنو آیت اس بروز اس کرون صرف تے صرف توے گشت کرسون میں چھ پڑ بروز نا توقع ونو توقع توقل اس توقع چھ فرق کیا چھ توقع گو اخ توقع متوقع متوقع توقل گو یشوب صرف اللہ تعالی پر سمجھا گو رحمان شیخ الاسلام محمد الوهاب فرما رحمه الله انه من الفرائض یہ چھ فرض یہ صرف اللہ تعالی پر چھ بات توقع گو اخ توقل گو اخ الذي خلق السماوات والارض والارض الذي سچس الله تعالى خلق ين بني السماوات اسمان والارض زمين سات زمين دي سات اسمان وما بينهما بيد درمياني كيس يا مشان درميانس يي خلا ات كان انگريز بڑ سپیشا ونان اٹموسفير كات ونان يت كان ونان سپیس سات زمين دي سات اسمان بيد درمياني كيس درميان یہ کیم بنو وما بینہما فی ستت ایام شین دوہن مس کچن سرے ونیو شین دوہن مس اگ دو ورے یوم سبت سبت چھونا بٹوار بٹوار کو لغتی معنی چھ قطع کٹنا ام دو بنو نا اللہ تعالی باقین شین دوہن چھا ٹھیک و بیگی جے فرمون وما مسنا من لغوم اللہ تعالی بنین شین دوہن آسمان زمین اشی نے کہن تھکاوٹ حالانکہ اللہ تعالیٰ ہیکہ ونت کون فیقون مگر یہ تم سن حکمت رحمت تہ علم پن حکمت مطابق بنین کسن دون شون دون سورۃ فصلت میں چمس تفصیل تامز ونا دون دون آسمان دون دون زمین دون دون زمین چیز کیف تکفرون التکفرون بالذی خلق الارض فی یومین اہنس ثم استوى على العرش ام بتقول الله تعالى استوى قرار عرش پر الله تعالى کا چھ عرش پر ستن جائیں تت مشو اک جائی تی علم کن چھ الله تعالى پر جائی الرحمن فاسال به خبيرا الله تعالى چھ رحمان مہربان فاسال سوال جو کران به تمس متعلق خبيرا ایکسپرٹ زانن والے سے جو کران سوال اہل علم نے جو سوال کران کمن جہل زان الله تعالى اللہ تعالیٰ کس زان تب ابن تیمیہ فرما رحمہ اللہ فرمان علم چھ ترے قسم کس سری ونو تھکاوٹ ما آئی تیل ونو سری تھی فرمان العالم باللہ و بحکام اللہ العالم
bi ahkamillah ve la billah. Al alim billah ve la bi ahkamillah. Aguys Allah Teala söz zani. Rabb seni dine zani ki. Biago Rabb seni dine zani, magar Allah Teala zani ki. Biago danvani zani. Farmay man tren man şu abzal tarin kus. Yus Allah Teala se zani. Bazı vakit şu kız dine asan pata. Ehkam pata asan. Magar din nazil karan velis çun asan zanan ki. Kus sari kut rut te behtrin alim kus şu. Allah Teala se kaman mutalak kaman pais prusun. ولا تكف ما ليس لك به علم امام بخاري فرما ولا تقل ولا تكف ولا تقل الله تعالى متعلق ما كيو علم وراي كات كي ام بچ اخري ايات يم مشركين مكه تم ايش كران رحمان اسنس انكار كي ايش كران واذا يل لهم تمن واذا قيل لهم لهم تمن كمن وشمان مشركين مكه اسجدوا سجد كيو للرحمن الرحمن الله تعالى قالوا تم ايش منان ومن الرحمن رحمان كوزغو Tüm keş vanan ortimiz zaman anas yudu eskarwa sajde lema ta amuruna ya tu hukum şu karanaş eskaro teme sajde ne eskaron Allah Teala sajde kimiz vanan müşrikine Makka es vanan takabburan ro ferman va zaduhum nafura ortimanas nafrat kya gasan ziyade gasan ber eden karo es sajde tilavat ki bas fuqaha vanan vacib اور جمهور چوانان مضبوط چھی سنت مؤقتہ ات عظیم سنتس پر کرو عمل اس انشاءاللہ تو کرو پن جائے دعا سجدہ وجه الذی خلق والسمع کیا شک سجدہ وجه الذی خلقه والشق سمعه وبصره بحوله قوتی تبارک اللہ فتبارک اللہ احسن الخالقین اک سجدہ شکرنس اک سجدہ پن جائے مشرکین عرب اس مشرکین مکہ اس کرا انکار کت Bahana da inşallah. Müşrikin Makka eskara inkar Allah Teala secde karnas, Rahman'a secde karnas. Or eskaro secde has. Tu kuru panne jayes. Akil karo manes ha. Alladhi suşusa Allah Teala خلقه شباش يم بناي السماوات والارض وما بينهما في ستة ايام ثم استوى على العرش الرحمن فاسأل به كبيرا واذا قيل يلونو سما لهم اسجدوا للرحمن كما نسوان نيمان قالوا وما الرحمن انسجد لما تأمرنا وزادهم نفورا مختصر كان فائدة آية مباركة دونوني آية مباركة نمبر آخ الله تعالى شو آسمان زمين مالك تخالق نمبر ز شباش الله تعالى بنشين دهر مز آسمان زمين بيا درميان شو الله تعالى شو مستوي عرشس بر رحمن الله تعالى سمطلقش أغلي من پرسون تريم رب سن اسم ذات رحمان اسن الرحمن علم القران سوره الرحمن تش مشرکین عرب مشرکین مکہ کافر اس کرا انکار اس اس کرا انکار اور تم کیش کران تم زمان اس کرو تم سجدہ یتن چ سجدہ تلاوت کرون لازم ہس اللہ تعالی کرنس قران کریم سلم علامات اللہ تعالی دین اس پن عظمت پن دین اس عظمت سمجھن توفیق رسول اکرم صلی اللہ علیہ وسلم عظمت سمجھن توفیق اللہ تعالی دین اس عظیم درس ایگاش بیکستان واتن توفیق رب کرن سین حاجت روا سین مشکلات کرن آسان استین اللہ تعالی ہمیشہ علم کس باغس مس بے دین ایگاش بیکستان واتن توفیق سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك والسلام علیکم ورحمۃ اللہ وبرکاتہ